بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین، والعاقبۃ للمتقین، والصلاۃ والسلام علی سیدنا محمد و آلہ الطیبین الطاہرین۔ أسۍ سپدے تقریباً یِم زن مبطلات نماز چھِ، نمازِ منٛز یِم زن چیٖز انجام دِنۍ چھِ، تِم چھِ، یہِ ہسا یہِ 11 ؤنۍ اَسہِ، 11 منٛز کٔرۍ کینٛژن ہٕنٛدۍ بیان، ییٚمہِ سۭتۍ وضوٗ یا غسل کھسان چھُ، وضوٗ بٲطِل چھُ گژھان۔ تِمو منٛز اَسُن ووٚن، وَدُن ووٚن، یا مثلاً اَتھٕ اکھ أکِس پٮ۪ٹھ تھاوٕنۍ، آمیٖن وَنُن، یا مثلاً یہِ ہسا یہِ نمازِ منٛز اَتھٕ ژَرِ پوٚپ کَرُن، یا روبہٕ قبلہٕ بُتھ واپس پھِرُن، یِم چھِ مبطلات نمازِ منٛز۔ تِمو منٛز چھِ کینٛہہ چیٖز مکروہات۔ مثلاً أسۍ چھِ تھاوان بعضے أچھ ؤٹِتھ، سورہ حمد پران پران، یہِ چھُ مکروہاتن منٛز۔ یا سجدس پٮ۪ٹھ وسان چھِ کانٛہہ تھاوان أچھ ؤٹِتھ، یہِ چھُ مکروہاتن منٛز، یہِ چھُنہٕ جان کینٛہہ، مکروہاتن منٛز چھُ۔ یا مثلاً اوٚنٛگجن چھِ کران یِتھ پٲٹھۍ ٹیٖس، یِتھ پٲٹھۍ چھِ آسان کران نمازِ منٛز، ہاں، نماز تہِ آسان پران، اوٚنٛگجن سۭتۍ تہِ آسان گِنٛدان، فرمان، یہِ چھُ مکروہاتن منٛز، یہِ گژھِ نہٕ کرُن۔ یا کُنہِ ساتہٕ چھُ آسان کانٛہہ کَتھ کَران، اَتٮ۪تھ چھِ آسان کَتھ، بہٕ چھُس آسان نٮ۪ماز پَران، بہٕ چھُس پَتہٕ سورہ حمد لوٚت پَران، یا ذِکِر پَرٕ بہٕ لوٚت پَہمَتھ، بہٕ چھُس دَپان، یِم تہِ، بہٕ وٕچھِ یِم تہِ کیٛاہ چھِ وَنان، ہاں؟ یَتھ وَنان چھِ أسۍ دَپان کَن دیُن، کٲشِر پٲٹھۍ نٮ۪مازِ منٛزٕے چھُس بہٕ کَن، ہُمَن چھُ باسان یہِ چھُ ظٲہِرا نٮ۪ماز پَران، مگر بہٕ چھُس آسان نٮ۪مازِ سۭتۍ ظٲہِرَن کہِ بہٕ چھُس کَن دِوان، فرمان، یہِ کَن دیُن تہِ چھُ مکروہاتَن منٛز، یہِ گژھِ نہٕ کَرُن۔ اَمہِ سۭتۍ چھُ نٮ۪مازِ ہُنٛد خضوع تہٕ خشوع تمام گژھان۔ ییٚمہِ مقصد باپتھ أمۍ نٮ۪ماز پَرِ، سۄ چھَنہٕ روزان مقصد۔ یہِ چھُ مکروہاتَن منٛز، یِم اَمہِ نِش گژھِ پرہیز کَرُن۔ بیٚیہِ گژھِ نہٕ پَنُن بُتھ دٔچھُن یا کھووُر زیادٕ پھِرُن کینٛہہ۔ اگر معموٗلی کم پھِرِ، فرماوان، نٮ۪ماز چھَنہٕ بٲطِل گژھان، مگر مکروہاتَن منٛز چھُ، اگر زیادٕ پھِرِ، تیٚلہِ چھِ نٮ۪ماز بٲطِل گژھان۔ بیٚیہِ چھُ بیٛاکھ بحثا، یُس زَن شکیات نماز چھُ، نٮ۪مازِ منٛز اگر شک گژھِ۔ اتھ نٮ۪مازِ منٛز شک چھُ مُختٔلِف شکلہٕ۔ اتھ چھِ اگر جُزن منٛز شک گژھِ، نٮ۪مازِ ہٕنٛدٮ۪ن جُزن منٛز شک گژھِ، یا رکٲژن منٛز شک گژھِ، یا اصلہِ نٮ۪مازِ منٛز شک گژھِ۔ اتھ چھِ الگ الگ باب، ولو أسۍ کرو تِژھٕے ہن بیان، ییٖژ ہن آسہِ ضروٗرت چھِ۔ فرماوان تِمو منٛز چھُ، اگر انسان کانٛہہ جُز دیُتُن انجام، پتہٕ گوس بیٚیِس جُزس منٛز شک، آیا مےٚ دیُتا سُہ انجام کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ چھُنہٕ یادٕے، مےٚ دیُتا سُہ انجام کِنہٕ کِہیٖنۍ نہٕ۔ دَپان، اگر دوٚیِم جُز أمۍ شروٗع اوس نہٕ کوٚرمُت، یہِ ہیٚکہِ یہِ گۄڈٕنیُک جُز نَیہِ پٔرِتھ۔ اگر وۄنۍ اَمہِ نِش یہِ گُزریومُت اوس، یہِ ہیٚکہِ نہٕ سورہ حمد، مثلاً، مےٚ کوٚر سورہ حمد مۄکلووُم پٔرِتھ، سورہ قل ہو اللہ احد لوگُم پَرُن، بہٕ چھُس دَپان، مےٚ پوٚرا سورہ حمد کِنہٕ کِہیٖنۍ نہٕ؟ فرماوان، کٕہٕنۍ مُشکِل چھُنہٕ، یہِ ہیٚکہِ سورہ حمد نَیہِ پٔرِتھ، پَتہٕ پَرِ سورہ قل ہو اللہ احد۔ نہ، وۄنۍ چھُ مےٚ سورہ قل ہو اللہ احد مۄکلووُم پٔرِتھ۔ سورہ قل ہو اللہ، بہٕ ووٚتھُس رُکوَس، رُکوَس پٮ۪ٹھ چھُس دَپان، ہے، مےٚ پوٚرا سورہ حمد کِنہٕ کِہیٖنۍ، سورہ قل ہو اللہ احد؟ فرماوان، یہِ مۄکلے کَتھٕے، وۄنۍ ہیٚکہِ نہٕ یہِ واپَس پھیٖرِتھ کینٛہہ، یہِ اِنشاءاللہ پوٚرمُت آسہِ۔ یعنی یِم چھِ تِم شک یَتھ نہٕ کانٛہہ مُشکِل چھُ۔ یا سجدٕ برٛونٛہہ، سجدٕ کرنہٕ برٛونٛہہ، مثلاً اگر انسانس سجدٕ کرنہٕ برٛونٛہہ شروٗع کوٚرُن تشہد پرُن، پتہٕ گوس شک، مےٚ کوٚرا اکھ سجدٕ اوٚنما بجا کِنہٕ زٕ سجدٕ أنۍ بجا؟ فرماوان، أمِس پزِ بیٛاکھ سجدٕ تہِ کرُن، پتہٕ پزٮ۪س تشہد بجا انُن۔ لٲزم چھُنہٕ پتہٕ أمِس دوٚیِم سجدٕ، تمہِ باپتھ سجدٕ سہو کرُن، نٮ۪مازِ دِیہِ ادامہٕ، أمۍ سٕنٛز نٮ۪ماز چھےٚ صحیح۔ اگر انسانس شک گژھِ رکعتن منٛز، مےٚ پریا زٕ پرِ ما، ترٛےٚ پرِ ما، ژور پرِ ما؟ فرماوان، اگر شک گوٚژھ نٮ۪مازِ منٛز، یِمن شکن منٛز چھےٚ نٮ۪ماز انسان سٕنٛز بٲطِل۔ شک گوٚو دُ رکعتی نٮ۪ماز، نٮ۪مازِ صُبحس منٛز یا سفرٕچہِ نٮ۪مازِ منٛز، کیازِ ژُ رکعتی نٮ۪ماز چھےٚ سفرس منٛز اَسہِ زٕے رکعت۔ اگر اَسہِ تِمن دۄن رکعژن منٛز شک گوٚو، زٕ پرِ ما کِنہٕ اَکٲے پٔرٕم، زٕ پرِ ما کِنہٕ ترٛےٚ پرٮ۪م، فرماوان، نٮ۪ماز چھِ بٲطِل۔ نٮ۪مازِ صُبح تہِ چھِ بٲطِل، نٮ۪مازِ پیشِنس منٛز مسافری، یعنی قصر نٮ۪ماز یتھ أسۍ ونان، دِگرٕچہِ نٮ۪مازِ قصرِ منٛز یا خۄفتن چھِ، ترٛٮ۪ن وقتن منٛز چھِ اَسہِ زٕے زٕے رکعت پرنہِ۔ خۄفتنس منٛز اگر أسۍ سفرس گژھو، ژُ رکعتی بجایہِ چھِ زٕے رکعت پرنہِ۔ نٮ۪مازِ پیشِن دِگر چھِ ژور ژور رکعت، تمہِ ساتہٕ چھِ زٕے زٕے رکعت پرنہِ۔ اگر یِمن دۄن دۄن رکعژن منٛز شک گوٚو، نٮ۪ماز چھِ بٲطِل۔ بیٚیہِ اگر نٮ۪مازِ شام کٮ۪ن رکعژن منٛز شک گوٚو، نٮ۪ماز چھِ بٲطِل۔ اتٮ۪تھ چھُنہٕ ژھارٕنۍ دۄن منٛز گوٚو ما، ترٛٮ۪ن منٛز گوٚو ما، یہِ چھےٚ نٮ۪ماز دُ رکعتی نٮ۪مازِ منٛز یا ترٛےٚ رکعتی نٮ۪مازِ منٛز، نٮ۪ماز چھِ بٲطِل۔ اگر وۄنۍ شک گوٚو، مےٚ پٔرا اکھ کِنہٕ اکہِ کھۄتہٕ زیادٕ، اکہِ کھۄتہٕ زیادٕ، یہِ نٮ۪ماز تہِ چھےٚ بٲطِل۔ اگر شک گوٚو، زٕ پرِ ما کِنہٕ دۄیو کھۄتہٕ زیادٕ، مگر دۄیو سجدو برٛونٛہہ، دوٚیمہِ رکعژو دۄیو سجدو برٛونٛہہ گوٚم شک، مےٚ پریا زٕ کِنہٕ دۄیو کھۄتہٕ زیادٕ، نٮ۪ماز گٔے بٲطِل۔ اگر نمازِ دوٚیمہِ رکٲژ منٛز دۄیو سجدو برونٛہہ، یہِ تھٲیزیو ذہنس منٛز میانیو بُزرگو، دوٚیمہِ رکٲژ منٛز دۄیو، نمازِ پیشن چھُس بہٕ پران، نمازِ پیشن چھُس بہٕ پران یا نمازِ خۄفتہ چھُس بہٕ پران یا نمازِ دِگر چھُس پران، ژٕ رکعتٕے نماز چھُس پران، مگر دۄیو رکٲژو، دۄن رکٲژن منٛز گوم شک، مےٚ پریا زٕ کِنہٕ ترٛےٚ، مگر سُہ شک تہِ کر گوٚو دوٚیمہِ رکٲژ منٛز دۄیو سجدو برونٛہہ۔ اگر مےٚ یہِ شک گژھِ، نماز میٲنۍ مےٚ گٔے تیٚلہِ۔ اتھ چھُنہٕ کِہیٖنۍ، نہ لاگٕنۍ ہیرٕے تہٕ نہ کِہیٖنۍ۔ نہ، اگر دۄیو رکٲژ ہٕنٛدیو دۄیو سجدو پتہٕ، یعنی دوٚیِم رکعت چھُس پران، زٕ سجدٕ مۄکلٲیِم کٔرِتھ، تمہِ پتہٕ چھُس ووٚتھُس تشہدس منٛز، مےٚ گوٚو شک، ہے، مےٚ پریا زٕ کِنہٕ، تتھ چھُ علاج۔ مگر اگر سجدٕ کرنہٕ برونٛہہ گوم شک، نماز گٔے بٲطِل۔ فرماوان، بہٕ چھُس نہٕ زانٲنی، مےٚ کٔژ پرِ، زٕ پرِ ما، ترٛےٚ پرِ ما، ژور پرِ ما، اصلا الحمدللہ، یہِ مۄکلے نمازٕے۔ یا گوٚو دۄن تہٕ پانٛژن منٛز شک، مےٚ پریا زٕ کِنہٕ پانٛژھ پرِ، نماز گٔے بٲطِل۔ ترٛٮ۪ن تہٕ شٮ۪ن منٛز گوٚو شک، مےٚ پریا ترٛےٚ کِنہٕ شےٚ، نماز گٔے بٲطِل۔ ژور پرِ ما کِنہٕ شےٚ، نماز گٔیہِ بٲطِل۔ اگر یِمو شکو منٛز کانٛہہ شک انسانس نمازِ دوران گژھِ، نماز أمۍ سٕنٛز چھےٚ بٲطِل۔ شک، یِم زن کینٛہہ شک چھِ، یِمو سۭتۍ نماز بٲطِل چھنہٕ گژھان۔ تِمو منٛز چھُ، اگر ژُرکعتی نمازِ منٛز شک گژھِ، مگر کر؟ ییٚمہِ ساتہٕ انسانس زٕ سجدٕ آسن تمام گٔمٕتۍ۔ اتھ منٛز چھُ أمِس وٕچھُن، کیازِ یہِ شکیات بحث چھُ واریاہ سخت پہمتھ، انشاءاللہ بُزرگ تھاوان مغز۔ فرماوان، اگر دۄن تہٕ ترٛٮ۪ن منٛز گوٚو شک ژُرکعتی نمازِ منٛز، در حالِ قیام، قیام کِس حالتس منٛز گوٚو شک، مےٚ پریا زٕ کِنہٕ ترٛےٚ، نماز چھِ بٲطِل۔ رکوعس منٛز گوٚو شک، نماز چھِ بٲطِل۔ رکوع پتہٕ ووٚتھ، سمع اللہ لمن حمدہ، اتٮ۪تھ گوٚو شک، مےٚ پریا زٕ کِنہٕ ترٛےٚ کِنہٕ نماز چھِ بٲطِل۔ فرماوان، اگر وۄنۍ سجدس منٛز گوٚو شک، سجدس منٛز، سجدٕ چھُ کران، سبحان ربی العظیم و بحمدہ، أمِس گوٚو شک، مےٚ گٔیا نماز، یہِ ہسا یہِ، زٕ پرِ ما کِنہٕ ترٛےٚ، نماز چھِ بٲطِل۔ اگر دۄیو سجدو پتہٕ، دوٚیمہِ رکعت ہٕنٛزو دۄیو سجدو پتہٕ گوم شک، دپان أمۍ سٕنٛز نماز چھےٚ صحیح، بلکہِ یہِ تھایہِ بنا، دپہِ مےٚ پرِ ترٛےٚ، انشاءاللہ ترٛیٚیِم رکعت چھےٚ یہِ۔ تھوٚد وۄتھِ، پتہٕ پرِ اکھ رکعت نماز، سلام پھِرنہٕ پتہٕ وۄتھِ تہٕ نمازِ احتیاط پرِ اکھ رکعت استادٕ، نتہٕ پرِ زٕ رکعت بِہِتھ۔ وار بیٚیہِ اکہِ لٹہِ کر تکرار۔ اگر انسانس ژُرکعتی نماز چھِ، نمازِ پیشن چھُ یا دِگر چھُ یا خۄفتن چھُ، نماز چھُس بہٕ پران، مےٚ گوٚو شک، زٕ پرِ ما کِنہٕ ترٛےٚ پرِم۔ اگر رکوع کِس حالتس منٛز گوٚو قیام، وۄنۍ چھُس بہٕ سورہ حمد، سُہ یہِ چھُس پران، أتھۍ منٛز گوم شک، مےٚ پریا زٕ کِنہٕ ترٛےٚ، دپان نماز چھِ بٲطِل۔ اگر در حالِ رکوع گوٚو، رکوعس ووٚتھُس، أتھی گوم شک، مےٚ گٔیا زٕ کِنہٕ ترٛےٚ، نماز چھِ بٲطِل۔ اگر رکوع وۄتھنہٕ پتہٕ گوم شک، مےٚ پریا زٕ کِنہٕ ترٛےٚ، نماز چھِ بٲطِل۔ اگر سجدٕ چھُس بہٕ کران، أتھی گوم نمازِ منٛز شک، مےٚ پریا دوٚیِم رکعت ہُنٛد سجدٕ چھُ ما کِنہٕ ترٛیٚیِمہِ رکعت ہُنٛد، نماز گٔے بٲطِل۔ ہاں، اگر زٕ سجدٕ مۄکلٲیِن کٔرِتھ، دوٚیمہِ رکعت، ظٲہرن دوٚیمہِ رکعت ہٕنٛزو دۄیو سجدو، دوٚیمہِ رکعت دۄیو سجدو پتہٕ گوم شک، بہٕ ہیوٚتُس بِہُن، مےٚ چھُنہٕ یاد، مےٚ پوٚرا تشہد، مےٚ چھا تشہد پرُن کِنہٕ ترٛیٚیِم رکعت چھِ، زٕ پرِ ما کِنہٕ ترٛےٚ؟ فرماوان، یہِ تھٲیِن ترٛٮ۪ن پٮ۪ٹھ، دَپہِ، انشاءاللہ مےٚ پرِ ترٛےٚ۔ تمہِ پتہٕ وۄتھِ تھوٚد، بیٛاکھ رکعت پرِ، گٔے ژور رکعت أمۍ سٕنٛزِ لحاظہٕ، کیازِ ترٛٮ۪ن پٮ۪ٹھ ییٚلہِ بنا تھووُن، اکھ وۄتھِ تھوٚد پرِ، بیٛاکھ رکعت، گٔے نا ژور رکعت۔ سلام پھِرِتھ، تمہِ پتہٕ سلام پھِرِتھ پرِ نمازِ احتیاط اکھ رکعت استادٕ، نتہٕ اگر نہٕ استاد پرِ، بِہتٕے پرِ أتی زٕ رکعت نمازِ احتیاط، أمۍ سٕنٛز نماز چھےٚ صحیح۔ مگر شک گژھِ گژھُن دۄیو سجدو پتہٕ۔ اگر دۄیو سجدو برونٛہہ سجدس منٛز گوٚو، رکوعس منٛز گوٚو، رکوع پٮ۪ٹھ تھوٚد ؤتھِتھ گوٚو، یا در حالِ قیامٕے گوٚو، سارنٕے اندازن منٛز چھِ نماز بٲطِل۔ بیٛاکھ چھُ شک دۄن تہٕ ژورن منٛز، مےٚ پریا زٕ کِنہٕ ژور پرم۔ اگر در حالِ قیام گوٚو شک، نماز چھس بٲطِل۔ اگر در حالِ رکوع گوٚو شک، نماز چھس بٲطِل۔ اگر رکوع پتہٕ گوٚو شک، نماز چھس بٲطِل۔ اگر سجدس منٛز گوٚو شک، نماز چھِ بٲطِل۔ اگر دۄیو سجدو پتہٕ شک گوٚوس، نماز چھِ صحیح۔ دپان بنا تھایہِ ژورن پٮ۪ٹھ، أتھی پرِ سلام پھِرِ أتھی، کیازِ شک چھُ دپان، مےٚ پریا زٕ کِنہٕ ژور۔ زیادسٕے پٮ۪ٹھ تھایہِ بنا، دپہِ انشاءاللہ ژور پرم، نماز پھِرِ أتھی پھِرِ سلام، سلام پھِرنہٕ پتہٕ پرِ استاد ؤتھِتھ زٕ رکعت نمازِ احتیاط، أمۍ سٕنٛز نماز چھِ صحیح۔ مگر ییٚلہِ دۄن تہٕ ژورن منٛز شک گژھِ، ہُتٮ۪تھ اوس گۄڈٕنٮ۪تھ دۄن تہٕ ترٛٮ۪ن منٛز، ییٚتٮ۪تھ چھُ ترٛٮ۪ن تہٕ ژورن منٛز۔ اَسہِ ووٚن در حالِ قیام، در حالِ رکوع، در حالِ سجدہ یا سجدس منٛز گوٚو شک، زٕ پرِ ما کِنہٕ ژور پرِ، نٮ۪ماز چھس بٲطِل۔ اگر دۄیو سجدو پتہٕ شک گوس، ژورن پٮ۪ٹھ تھایہِ بنا، دپہِ انشاءاللہ مےٚ پرِ ژور رکعت۔ أتھی پھِرِ سلام، سلام پھِرنہٕ پتہٕ وۄتھِ تھوٚد، زٕ رکعت پرِ نٮ۪مازِ احتیاط۔ وۄنۍ گوس شک، زٕ پرِ ما، ترٛےٚ پرِ ما کِنہٕ ژور پرٮ۪م؟ زٕ پرِ ما، ترٛےٚ پرِ ما کِنہٕ ژور پرٮ۪م؟ اگر در حالِ قیام گوٚو شک، نٮ۪ماز گٔے بٲطِل۔ اگر در حالِ رکوع گوٚو شک، نٮ۪ماز گٔے بٲطِل۔ اگر رکوع پتہٕ تھوٚد وۄتھنہٕ پتہٕ شک گوٚس، نٮ۪ماز گٔے بٲطِل۔ اگر دۄن سجدن درمیان گوٚس شک، سجدٕ کران کران گوٚس شک، نٮ۪ماز گٔے بٲطِل۔ اگر دۄیو سجدو پتہٕ شک گوٚس، نٮ۪ماز أمۍ سٕنٛز چھےٚ صحیح۔ بنا تھایہِ ژورن پٮ۪ٹھ۔ تھوٚد وۄتھِ، نٮ۪ماز کرِ، أتھی کرِ نٮ۪ماز تمام سُہ، تہٕ امہِ پتہٕ وۄتھِ تھوٚد، زٕ رکعت پرِ، یہِ ہسا یہِ استاد ؤتھِتھ، انشاءاللہ بِہِتھ پرِ اکھ رکعت، بِہِتھ پرِ زٕ رکعت، استاد ؤتھِتھ پرِ۔ کیازِ؟ زٕ پرِ ما، ترٛےٚ پرِ ما کِنہٕ ژور پرِ؟ اگر زٕے آسنس پرِ مژٕ زٕ رکعت یِم زن أمۍ استاد پرِ، انشاءاللہ تِم کوٚر ادام۔ اگر وۄنۍ أمۍ ترٛے آسہٕ پرِمژٕ، یِم زن بِہِتھ پرِ أمۍ زٕ رکعت، سُہ اکھ رکعت یی مُجرا، انشاءاللہ أمۍ سٕنٛز نٮ۪ماز چھِ صحیح۔ مگر اتٮ۪تھ چھِ زٕ حُکُم، زٕ رکعت پرِ ما، ترٛےٚ رکعت پرِ ما کِنہٕ ژور رکعت پرٮ۪م؟ زٕ پرِ ما، ترٛےٚ پرِ ما کِنہٕ ژور پرٮ۪م؟ مےٚ ووٚن تمام رکوعس منٛز، سجدس تانٮ۪تھ یِم تہِ أمِس شک گٔے، زٕ پرِ ما، ترٛےٚ پرِ، نٮ۪ماز چھَس بٲطِل۔ اگر دۄیو سجدو پتہٕ شک گوٚو، أمِس چھےٚ استاد أتھی پرِ، دوٚیِم سجدٕ مۄکلٲیِن پٔرِتھ، بیٖٹھ پتھر، أتھٮ۪تھ گوٚس وۄنۍ شک، مےٚ نہ چھُنہٕ یادٕے، مےٚ پریا زٕ پرِ ما، دپان أمۍ سٕنٛز نٮ۪ماز چھِ صحیح، کٕہٕنۍ مُشکِل چھُنہٕ۔ یہِ پرِ، أتی پھِرِ سلام، تھوٚد وۄتھِ، زٕ رکعت پرِ استاد۔ کیازِ أمِس چھُنہ ترٛٮ۪ن منٛز شک، زٕ پرِ ما، ترٛےٚ پرِ ما کِنہٕ ژور پرِ۔ اگر زٕے آسنس پرِمژٕ، زٕ پرِ أمۍ استاد، نٮ۪ماز گٔے أمۍ سٕنٛز تکمیٖل، انشاءاللہ أمۍ سٕنٛز نٮ۪ماز چھِ خۄدایَس نِش قبوٗل۔ اگر وۄنۍ پتہٕ چھَس پرٕنۍ بِہِتھ زٕے رکعت، بِہِتھ زٕ رکعت چھے بمراد اکھ رکعت، تیٚلہِ یِیَس اَکٲے رکعت مُجرا، انشاءاللہ أمۍ سٕنٛز نٮ۪ماز چھِ صحیح، اَتھ چھُنہٕ مُشکِل کینٛہہ۔ وۄنۍ اگر ترٛٮ۪ن تہٕ ژورن منٛز گوٚو شک، مےٚ پریا ترٛےٚ کِنہٕ ژور، یہِ در حالِ رکوع گٔژھتن، سجدس منٛز گٔژھتن، سجدس منٛز گٔژھتن، قیامس منٛز، تمامن جاین چھس نٮ۪ماز صحیح۔ ژورن پٮ۪ٹھ تھایہِ بنا، ژورو پتہٕ کیازِ؟ اَسہِ ووٚن نا دۄیو سجدو پتہٕ، یہِ چھُ ترٛیٚیمہِ رکعتس منٛز شک، ترٛیٚیمہِ تہٕ ژور، مےٚ پریا ترٛےٚ کِنہٕ ژور، دپان یہِ تھایہِ بنا ژورن پٮ۪ٹھ، تمامن حالن منٛز چھِ أمۍ سٕنٛز نٮ۪ماز صحیح۔ ییٚلہِ نٮ۪ماز مۄکلایہِ أتھی، تہٕ امہِ پتہٕ پرِ اکھ رکعت نٮ۪ماز استاد ؤتھِتھ، اگر بِہِتھ پرِ، تیٚلہِ پرِ زٕ رکعت نٮ۪ماز، أمۍ سٕنٛز نٮ۪ماز چھِ صحیح۔ اگر وۄنۍ شک گوٚو انسانس، ژور پرِ ما کِنہٕ پانٛژھ پرٮ۪م، دپان در حالِ قیام چھُ صحیح، در حالِ رکوع چھَس بٲطِل، در حالِ رکوع پتہٕ چھَس بٲطِل، دۄیو سجدن منٛز چھِ بٲطِل۔ ییٚلہِ دۄیو سجدو پتہٕ گٔے، وۄنۍ چھُنہٕ پَیی، مےٚ چھُ ژورن تہٕ پانٛژن منٛز شک، دپان أمۍ سٕنٛز نٮ۪ماز چھےٚ صحیح۔ اگر در حالِ قیام آسہِ، قیام کِس حالتس منٛز، یہِ بیٚہہِ یِتھَے پٲٹھۍ پتھر، یہِ رکوع روٚستُے، اَمہِ ذِکرِ وِکرِ روٚستُے، یہِ بیٚہہِ پتھر، نٮ۪ماز کرِ تمام، تہٕ تَمہِ پتہٕ پرِ اکھ رکعت نٮ۪مازِ احتیاط استاد، نتہٕ پرِ زٕ رکعت بِہِتھ۔ اگر در حالتِ نشست اوس، یعنی بِہِتھٕے اوس، تیٚلہِ کیٛاہ سا پرِ؟ بنا تھایہِ ژورن پٮ۪ٹھ تہٕ نٮ۪ماز کرِ تمام، پتہٕ کرِ زٕ سجدے سہو انہِ بجا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دُشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن۔ سٲنۍ چینل احکامِ دیٖن چھِ حتماً سبسکرایب کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔